پٕلین۔ پٔچمٕژ کۭژاہ حظ؟ پٔچمٕژ حظ چھِ یہِ 90,000۔ 90,000۔ پرٛایس کیٛاہ حظ چھُس؟ پرٛایس حظ چھِ اَتھ وٕنکیٚنَس 1,90,000 پرٛایس۔ کاغذ چھِ حظ کَمپٕلیٖٹ؟ گۄڈٕنٮ۪تھ کاغذ، گۄڈٕنٮ۪تھ مےٚ چھُ تۄہہِ ووٚنمُت، گۄڈٕنٮ۪تھ گٔے ڈاکومٮ۪نٛٹٕس۔ کُنہِ تہِ جایہِ یُس تہِ اَسہِ نِش یی گۄڈٕ گٲڑۍ نِنہِ، سُہ نِیہِ گۄڈٕنٮ۪تھ ڈاکومٮ۪نٛٹٕس، کَرِ پانہٕ چیک، کُنہِ جایہِ کَرنایہِ چیک۔ تۄہہِ سَمجھ؟ گۄڈٕنٮ۪تھ کَرنایہِ ڈاکومٮ۪نٛٹٕس چیک، تَمہِ پَتہٕ کَرنایہِ گٲڑۍ، چاہے کُنہِ ؤرٕک شاپ پٮ۪ٹھ کَرنایہِ چیک، کُنہِ تہِ سٔروِس سٮ۪نٹَر پٮ۪ٹھ کَرنایہِ چیک، تَمہِ پَتہٕ ہیٚکہِ سُہ نِتھ۔ شیٚیِم گٲڑۍ آسہِ ایویلیبٕل محسن صٲبَس نِش۔ ہیٚکِو تُہۍ گٲڑۍ وٕچھِتھ، گٲڑۍ کیٛاہ چھِ، زبردست گٲڑۍ، ماشاء اللہ۔ محسن صٲب، تُہۍ ؤنۍ تو اَسہِ ییٚمہِ گاڑِ ہُنٛد کیٛاہ چھُ ناو، کیٛاہ چھِ اَتھ گاڑِ حظ؟ Honda Amaze. Honda Amaze. اَہَن حظ، آ۔ اَمیُک یہِ حظ چھِ فیٖچٲرٕس وَن حظ اَسہِ۔ گۄڈٕنٮ۪تھ چھِ یہِ مینوفیکچر چھِ 13، مگر رجسٹریشن چھِ 14 منٛز۔ 14 منٛز۔ اَہَن حظ، آ۔ 70,000 کِلوٗ میٖٹر ٲس گٲڑۍ چلیمٕژ۔ گٲڑۍ کنڈِشن بِلکُل، بِلکُل نٔو گٲڑۍ، وِد ڈاکومٮ۪نٛٹٕس کَمپٕلیٖٹ۔ اَمِچ ڈِمانٛڈ چھِ اَسہِ تھٲومٕژ 2,90,000۔ 2,90,000۔ آ، فاینل۔ مگر گٲڑۍ سکریچ لیس، کمپنی پینٹڈ، ٹوٹل نہٕ سکریچ کانٛہہ چیٖز نہٕ۔ سکریچ نہٕ کانٛہہ چیٖز۔ بِلکُل نٔو، أنٛدرٕ بِلکُل ڈیٖزل۔ یہِ تُہۍ گٲڑۍ وٕچھِو، یہِ ڈیٖزل۔ آ، ڈیٖزل۔ ٹٲر وٕچھِو، ییٚمِکۍ ٹٲرَن ہُنٛد کنڈِشن بِلکُل چھُ فِٹ۔ یِم گٔے 60 کِلوٗ۔ گاڑِ ہُنٛد أنٛدرِم منظر وٕچھِتھ، گۄڈٕنیتھٕے وٕچھِو تُہۍ سیٖٹ کَوَر بِلکُل چھُ زبردست۔ گاڑِ ہُنٛد سجاوٹ چھُ أنٛدرٕ زبردست۔ اور یہِ ہیٚکِو تُہۍ باقٕے چیٖز وٕچھِتھ، ٹٲر وغیرہ۔ سانٮ۪ن ویورسن کیٛاہ دِیِو تُہۍ، اگر میانہِ چینلہِ تھرٛوٗ کانٛہہ تۄہہِ تام واتہِ؟ کانٛہہ گِفٹ؟ گِفٹ۔ آ، زَن گیر کار پٮ۪ٹھ اَسہِ یی، تَس دِمو أسۍ اَکُے گِفٹ، تَس دِمو أسۍ 10,000 رۄپیہِ کیش بیک واپَس۔ کیش بیک واپس۔ اَہَن حظ، 10,000 رۄپیہِ۔ مگر یُس اَسہِ تُہُنٛد ویٖڈیو ہاوِ، اَتھ چھُ کَرُن لایِک، اَتھ چھُ کَرُن شِیر، اَتھ چھُ کَرُن سبسکرایب، اَتھ چھُ کَرُن اَصٕل کمنٹ۔ کمنٹس۔ اَہَن حظ، آ۔ بِلکُل، بِلکُل۔ 10,000 رۄپیہِ تَس۔ Cash back. Cash back, بِلکُل، بِلکُل۔ اَکھ گوٚو وَنُن، بیٛاکھ گوٚو نہٕ آسُن۔ صحیح حظ۔ آ، وَنُن ییٚتہِ چھُنہٕ باقیَن پٮ۪ٹھ گۄڈٕنٮ۪تھ تھاوُن ہُہ یہِ، نہ، نہ، بہٕ گارَنٹی سان۔ سُہ گژھِ پانہٕ وَنُن، نہ سا ماڈریٹ سا گوس بہٕ۔ محسن صٲب، پَنُن کنٹیکٹ نمبر ؤنۍ تو اَسہِ۔ السلام علیکم، welcome to my YouTube channel Zangir Car Center۔ تۄہہِ چھِو اَتھ منٛز أسۍ سارنٕے خوش آمدید کران۔ آز چھُ سون یہِ ویٖڈیو گۄڈٕنیُک یَتھ چینلہِ پٮ۪ٹھ، یہِ ترٛاوان أسۍ زِ کار سینٹر یِم أسۍ سیکنڈ ہینڈ کار ایویلیبل چھِ محسن صٲبَس نِش، اور ییٚمِس سۭتۍ کرناوو أسۍ تۄہہِ کَتھ۔ محسن صٲب، تۄہہِ کیٛاہ چھُو پراپر ناو حظ؟ مےٚ حظ چھُ ناو محسن مجید ڈار، محسن مجید ڈار، سن آف عبدالمجید ڈار، روزان حظ بہٕ نوپورہ کلان سوپور، یَتھ وَنان چھِ چھوٹا لندن۔ تہٕ تۄہہِ نِش چھا 24 اَوٲرٕس آسان گاڑِ ایویلیبل یا تُہۍ چھِو؟ اَسہِ نِش چھِ آسان ہر ٹایمہٕ گٲڑۍ ایویلیبل۔ یُس گٲڑۍ ژھانٛڈِ سُہ گٲڑۍ، ڈِمانٛڈ پٮ۪ٹھ ژھانٛڈِ گٲڑۍ، سۄ تہِ گٲڑۍ تہِ واتہِ اَسہِ نِش۔ چاہے ییٚتِچ گٲڑۍ آسہِ، چاہے نیٚبرِم گٲڑۍ آسہِ، کانٛہہ تہِ گٲڑۍ آسہِ، اَسہِ نِش آسہِ ایویلیبل۔ ریٖزنیبل پرٛایسَس منٛز میلہِ۔ ریٖزنیبل پرٛایسَس منٛز، أسۍ چھِ گۄڈٕنیتھ وٕچھان بجٹ۔ بجٹ۔ آ، بجٹ کیُتھ چھُ، کیٛازِکہِ ہر أکِس آسان ڈرٛیٖم پننہِ جایہِ، مےٚ گژھِ آسٕنۍ کار، اَصٕل کار گژھِ آسٕنۍ، لو بجٹَس منٛز گژھِ آسٕنۍ۔ کیٛازِ زیادٕ پَہَن چھُ آسان اِنسانَس پٮ۪وان مِڈل کلاسَس منٛز سونٛچُن۔ کیٛازِ مِڈل کلاس آسان اَکھ شوق اَکھ، سُہ چھُ وَنان بہٕ تھاوٕ ہُہ ٹایپ کار، یہِ تھاوٕ ٹایپ کار، سُہ چھُ اَسہِ پٮ۪وان بجٹ گۄڈٕ مینٹین کَرُن۔ صحیح حظ۔ بجٹ کیٛاہ چھُ؟ گوٚو محسن صٲبَن چھُ اَسہِ غریٖبَن ہٕنٛدِ خٲطرٕ تہِ آپشن تھٲومٕژ کہِ ییٚمہِ کِنۍ اَسہِ تمام ہر کانٛہہ قٕسم کانٛہہ کار میلان چھُ لو بجٹَس منٛز، ییٚمہِ نِش أسۍ مِڈل کلاس نفر تہِ ہٮ۪کو پننِس آنٛگنَس منٛز گٲڑۍ تھٲوِتھ۔ اور کنٹیکٹ کٔرۍزیو محسن صٲبُن نمبر یُس أمۍ ویٖڈیوَس منٛز دیُت۔ اور وٕنکیٚنَس اگر تُہۍ بیٚیہِ چھِو یَژھان، بیٚیہِ دِیِو تۄہہِ یہِ کنٹیکٹ نمبر پَنُن۔ محسن صٲب، کنٹیکٹ نمبر دِیِو تُہۍ پَنُن۔ 9682512192۔ چاہے تۄہہِ گٲڑۍ آسہِ پَنٕنۍ کٕنٕنۍ یا تۄہہِ گٲڑۍ آسہِ ہیٚنۍ، تُہۍ کٔرِو اَسہِ سۭتۍ کنٹیکٹ۔ اگر تُہۍ اَسہِ کٕنِو گٲڑۍ، سُہ تہِ اَصٕل۔ اگر تُہۍ پانہٕ یژھِو یَتھ گٲڑۍ کٕنٕنۍ، پانہٕ یژھِو گٲڑۍ کٕنٕنۍ، تُہۍ ہیٚکِو گٲڑۍ یَتھ تھٲوِتھ، آرام سان گٲڑۍ پَنٕنۍ کٕنِتھ۔ اور اَمہِ پَتہٕ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، ویٖڈیو کٔرۍزیو لایِک اور کمنٹ کٔرۍزیو ضروٗر۔ دوستو، یہِ حظ چھِ 2013 ماڈل سینٹرو، بیسک ماڈل۔ پیپرز کمپلیٖٹ، ڈاکومنٹس تمام فِٹ حظ، وِدآوُٹ ایکسیڈنٹ، انشورنس فِٹ سورُے۔ اہن حظ، آ۔ ڈنٹ ونٹ ما چھُس کُنہِ ساتہٕ؟ نہ، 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 ٹوٹل وِدآوُٹ ڈنٹ، تُہۍ وٲیِو۔ چھِ اَسہِ یہِ سینٹرو حظ۔ یہِ حظ 2013 ماڈل گٲڑۍ، لَچھ کِلوٗ میٖٹر چلیمٕژ۔ پرٛایس کیٛاہ چھُ؟ پرٛایس حظ گژھِ یہِ 2 لَچھ رۄپیہِ حظ گژھِ یہِ پرٛایس۔ 2 لَچھ رۄپیہِ۔ آ، complete without accident, without dent. Without dent. آ۔ وٕچھو حظ أسۍ دوٚیِم گٲڑۍ حظ۔ محسن صٲب، دوٚیِم گٲڑۍ کُس حظ چھِ اَسہِ حظ؟ آ، یہِ حظ چھِ کیوِڈ 2020 ماڈل، آٹومیٹِک۔ آٹومیٹِک۔ اَہَن حظ، آ۔ سر، ییٚمیُک فیٖچرس ؤنِو اَسہِ کیٛاہ کیٛاہ چھِ یَتھ؟ یہِ حظ چھِ آٹومیٹِک، پاور وِنڈو، ہر کانٛہہ فیٖچر حظ یَتھ۔ اے سی وے سی سورُے۔ ماڈل کیٛاہ چھُ اَسہِ؟ فاینانس۔ With finance. آ، فاینانس۔ ماڈل کیٛاہ چھُ اَسہِ؟ ماڈل چھُ 20 ماڈل۔ 20 ماڈل۔ پٔچمٕژ کۭژاہ حظ چھِ؟ پٔچمٕژ حظ چھِ یہِ 35,000۔ 35,000۔ ایٚکسیڈنٹ پینٹ وینٹ منٛز؟ ٹوٹل نہٕ کِہیٖنۍ، ہلکہٕ پھُلکہٕ سکریچ بس۔ کاغذ کمپلیٖٹ؟ کاغذ کمپلیٖٹ۔ سر، اَمیُک پرٛایس کیٛاہ چھُ اَسہِ؟ ییٚمیُک پرٛایس گژھِ 580,000۔ 3.5 لَچھ رۄپیہِ فاینانس۔ فاینانس۔ آ۔ انسٹالمنٹ، مطلب بینکس سۭتۍ کنیکٹ کٔرِتھ؟ آ، بینکس سۭتۍ، آ، مہندرا اینڈ مہندرا فاینانس کٔرِتھ، تَتھ سوٗد اَکے ساتہٕ کھٲلِتھ۔ آ، بس۔ ییٚمیُک منظر، یہِ گوٚو اَمیُک أنٛدرِم منظر۔ تُہۍ ہیٚکِو وٕچھِتھ سیٖٹ کَوَر چھِ فِٹ یَتھ، باقٕے چیٖز چھِ فِٹ۔ گٲڑۍ وٕچھِو تُہۍ أنٛدرٕ۔ ٹٲر وٲر بِلکُل چھِ فِٹ، ٹٲر نٔے ٹٲر، وِدآوُٹ ایٚکسیڈنٹ۔ وِدآوُٹ ایٚکسیڈنٹ، آ۔ Documents complete. City number چھِ۔ گٲڑۍ چھِ اَسہِ ایویلیبٕل سینٹرو سوِفٹ، سوِفٹ۔ گۄڈٕنِچ ٲس اَسہِ سینٹرو، دوٚیِم ٲس کیوِڈ، وۄنۍ گٔے سوِفٹ ڈِزایر۔ Swift Dzire. آ، 2013 ماڈل۔ 2013 ماڈل۔ آ۔ پٔچمٕژ کۭژاہ حظ چھِ اَسہِ؟ پٔچمٕژ حظ، پٔچمٕژ 65,000۔ 65,000۔ اَہَن، جینوَن 65,000۔ جینوَن۔ ایٚکسیڈنٹ وغیرہ ما اوس؟ ایٚکسیڈنٹ ویکسیڈنٹ کینٛہہ، ہلکہٕ پھُلکہٕ سکریچ چھِ گاڑِ بس۔ ہلکہٕ پھُلکہٕ۔ ہلکہٕ۔ اَمیُک پرٛایس کیٛاہ حظ چھُ اَسہِ؟ اَمیُک پرٛایس حظ گژھِ 270,000۔ 270,000۔ آ۔ With NOC. With NOC, آ۔ سون۔ NOC یُس خرچہٕ یی، سُہ یی تُہُنٛد حظ؟ سون، آ، یُس یَتھ نیرِ، سُہ دی پَنُن آدھار کارڈ، NOC تٔسۍ سٕنٛدِ ناو، مگر یُس یَتھ خرچہٕ آسہِ، سُہ آسہِ سون، سُہ آسہِ نہٕ تَسُنٛد کِہیٖنۍ حظ۔ اَہَن حظ، آ۔ وِدآوُٹ ایٚکسیڈنٹ، پیٹرول ڈِزایر۔ یہِ چھِ گٲڑۍ أنٛدرٕ، بِلکُل چھُ سیٖٹ کَوَر باضٲبطہٕ اَصٕل پٲٹھۍ، کُنہِ اَنٛدٕ چھِنہٕ سکریچ یَتھ گاڑِ۔ منٛزٕ چھِ بِلکُل فِٹ۔ یہِ چھِ دہلی نمبرٕچ گٲڑۍ، کشمیٖر نمبرٕچ گاڑِ چھِ ییٚتہِ ایویلیبٕل۔ دہلی نمبرٕچ۔ اَمہِ پَتہٕ چھِ سٲنۍ ژوٗرِم گٲڑۍ ایویلیبٕل، ییٚمِچ ڈِٹیل زانو أسۍ محسن صٲبَس نِش، یُس دہلی نمبرٕچ چھِ۔ یہِ چھِو تُہۍ گٲڑۍ وٕچھان۔ کُس ہِش؟ ایٖکو سپورٹس۔ ایٖکو سپورٹس۔ آ، 2013 ماڈل۔ 2013 ماڈل۔ پٔچمٕژ کۭژاہ حظ چھِ؟ پٔچمٕژ 80,000۔ 80,000۔ اَمِکۍ فیٖچرس کینٛہہ وَن حظ اَسہِ۔ یہِ حظ چھُ پُش بٹن سٹارٹ، بیٚیہِ اے سی وے سی سورُے، power steering, power break, top model حظ۔ Top model. آ، ٹاپ اینڈ زیڈ ماڈل۔ اَمیُک پرٛایس کیٛاہ حظ گژھِ اَسہِ؟ اَمیُک پرٛایس حظ گژھِ 370,000۔ 370,000۔ چھِ حظ کیش کَرُن کِنہٕ اَتھ تہِ گژھِ فاینانس؟ کیش، کیش حظ، کیش۔ فاینانس یَتھ، یہِ چھِ دِلہِ نمبر۔ یہِ چھِ دِلہِ نمبرٕچ گٲڑۍ۔ سسٹم وسٹم سورُے اے سے لے کے زیڈ تک، سیٖٹ کور ویٖٹ کور سورُے اے ٹُو زیڈ کٔرِتھ گاڑِ۔ گٲڑۍ ٹوٹل چلان ییٚژ بس۔ گٲڑۍ چلان۔ آ، ڈاکومینٹس کمپلیٖٹ۔ Documents complete. اہن حظ، آ۔ اچھا، لاگ۔ بِلکُل حظ برینڈ نیو کنڈِشن کار۔ برینڈ نیو کنڈِشن کار حظ، بِلکُل۔ لو بجٹس منٛز، صحیح حظ۔ ایکس یوٗ ٹایپ گٲڑۍ، لو بجٹ۔ اَمہِ پَتہٕ چھِ اَسہِ نِش پٲنٛژِم گٲڑۍ ایویلیبٕل، یہِ ہیٚکِو تُہۍ وٕچھِتھ حظ۔ گٲڑۍ چھِ بِلکُل زبردست۔ محسن صٲب، یہِ کیٛاہ ماڈل چھِ اَسہِ سٲنۍ گٲڑۍ اور گٲڑۍ کیٛاہ چھِ؟ یہِ حظ چھِ فورڈ فیٖگو، یہِ چھِ 2012 ماڈل گٲڑۍ، مگر بِلکُل برینڈ نیو گٲڑۍ حظ۔ برینڈ نیو۔ یَتھ ہیٚکہِ نہٕ 60,000 کٔرِتھ۔ پَنُن آ، وَن حظ۔ سکریچ لیس گٲڑۍ، پَنُن پینٹ گاڑِ۔ اَہَن حظ، سیٖٹ کور سے لے کے، اے سے لے کے زیڈ تک کمپلیٖٹ گٲڑۍ۔ ڈاکومینٹس واکومینٹس سورُے۔ اَمیُک پرٛایس کیٛاہ حظ گژھِ اَسہِ؟ اَمیُک پرٛایس حظ گژھِ 270,000۔ 270,000۔ بِلکُل نٔو گٲڑۍ، بِلکُل نٔو گٲڑۍ۔ تُہۍ وٕچھِتھ، یہِ گوٚو یِم گاڑِ ہُنٛد أنٛدرِم منظر۔ کَڑ آسہِ کَم پَہَن۔ یہِ گٔے شیٚیِم گٲڑۍ اَسہِ ایویلیبٕل محسن صٲبَس نِش۔ یہِ ہیٚکِو تُہۍ گٲڑۍ وٕچھِتھ، گٲڑۍ کیٛاہ چھِ زبردست گٲڑۍ، ماشاء اللہ۔ محسن صٲب، تُہۍ ؤنۍ تو اَسہِ ییٚمہِ گاڑِ ہُنٛد کیٛاہ چھُ ناو، کیٛاہ چھِ اَتھ گاڑِ حظ؟ Honda Amaze. Honda Amaze. اَہَن حظ، آ۔ اَمیُک یہِ حظ چھِ فیٖچٲرٕس وَن حظ اَسہِ۔ گۄڈٕنیتھ چھِ یہِ مینوفیکچر چھِ 13، مگر رجسٹریشن چھِ اَتھ 14 منٛز۔ 14 منٛز۔ اَہَن حظ، آ۔ 70,000 کِلوٗ میٖٹر ٲس گٲڑۍ چلیمٕژ۔ گٲڑۍ کنڈِشن بالکل، بالکل نٔو گٲڑۍ، وِد ڈاکومینٹس کمپلیٖٹ۔ اَمِچ ڈِمانڈ چھِ اَسہِ تھٲومٕژ 290,000۔ 290,000۔ آ، فاینل۔ مگر گٲڑۍ سکریچ ڈیتھ، کمپنی پینٹڈ، ٹوٹل نہٕ سکریچ کانٛہہ چیٖز نہٕ۔ سکریچ نہٕ کانٛہہ چیٖز۔ بالکل نٔو، أنٛدرٕ کِنۍ ڈیزل۔ یہِ تہِ گٲڑۍ چھِ ڈیزل۔ آ، ڈیزل۔ ٹٲر وٕچھِو اَمِکۍ، ٹٲرن ہُنٛد کنڈِشن بالکل چھُ فِٹ۔ یِم گٔے 26 کِلوٗ۔ گاڑِ ہُنٛد أنٛدرِم منظر وٕچھِتھ، گۄڈٕنیتھٕے وٕچھِو تُہۍ سیٖٹ کور بالکل چھُ زبردست۔ گاڑِ ہُنٛد سجاوٹ چھُ أنٛدرٕ زبردست۔ اور یہِ ہیٚکِو تُہۍ باقٕے چیٖز وٕچھِتھ، ٹٲر وغیرہ۔ صٲب، سانٮ۪ن ویورسن کیٛاہ دِیِو تُہۍ اگر میانہِ چینلہِ تھرٛوٗ کانٛہہ تۄہہِ تام واتہِ؟ کانٛہہ گفٹ؟ گفٹ۔ آ، زَن گیر کار پٮ۪ٹھ اَسہِ یی، تَس دِمو أسۍ اَکُے گفٹ، تَس دِمو أسۍ 10,000 رۄپیہِ کیش بیک واپس۔ کیش بیک واپس۔ اَہَن حظ، 10,000 رۄپیہِ۔ مگر یُس اَسہِ تُہُنٛد ویٖڈیو ہاوِ، اَتھ چھُ کَرُن لایِک، اَتھ چھُ کَرُن شِیر، اَتھ چھُ کَرُن سبسکرایب، اَتھ چھُ کَرُن اَصٕل کمنٹ۔ کمنٹس۔ اَہَن حظ، آ۔ بِلکُل، بِلکُل۔ 10,000 رۄپیہِ تَس۔ Cash back. Cash back, بِلکُل، بِلکُل۔ اَکھ گوٚو وَنُن، بیٛاکھ گوٚو نہٕ آسُن۔ صحیح حظ۔ آ، وَنُن ییٚتہِ چھُنہٕ باقیَن پٮ۪ٹھ گۄڈٕنٮ۪تھ وَنُن ہُہ یہِ، نہ، نہ، بہٕ گارنٹی سان۔ سُہ گژھِ پانہٕ وَنُن، نہ سا ماٹِویٹ، سُہ گوس بہٕ۔ محسن صٲب، پَنُن کنٹیکٹ نمبر ؤنۍ تو اَسہِ۔ 9682512192۔ ایڈرَس وَن حظ، یہِ ایڈرَس۔ ایڈرَس حظ گوٚو احد صٲبُن نِش حظ، یُس پیٖر بابا چھِنہٕ حظ یَتھ احد صٲبُن، أتھی حظ، near petrol pump. Near petrol pump. اَہَن حظ، آ۔ أتھۍ یِم گٲڑۍ وارٕ کارٕ۔ اَہَن حظ، آ۔ ییٚمیُک وَن حظ اَسہِ، یہِ کیٛاہ ماڈل چھِ حظ؟ کیٛاہ ماڈل حظ چھِ اَسہِ یہِ ماروتی؟ 2014 ماڈل حظ۔ 2014 ماڈل۔ آلٹو، اَہَن حظ، پلین آلٹو۔ پٔچمٕژ کۭژاہ حظ چھِ؟ پٔچمٕژ حظ چھِ یہِ 90,000۔ 90,000۔ اَہَن حظ۔ پرٛایس کیٛاہ حظ چھُس؟ پرٛایس حظ چھِ اَتھ وٕنکیٚنَس 190,000 پرٛایس۔ کاغذ چھِ حظ کمپلیٖٹ؟ گۄڈٕنٮ۪تھ کاغذ، گۄڈٕنٮ۪تھ مےٚ چھُ تۄہہِ ووٚنمُت، گۄڈٕنٮ۪تھ گٔے ڈاکومٮ۪نٛٹٕس۔ کُنہِ تہِ جایہِ یُس تہِ اَسہِ نِش یی گۄڈٕ گٲڑۍ نِنہِ، سُہ نِیہِ گۄڈٕنٮ۪تھ ڈاکومٮ۪نٛٹٕس، کَرِ پانہٕ چیک، کُنہِ جایہِ کَرنایہِ چیک۔ تۄہہِ سَمجھ؟ گۄڈٕنٮ۪تھ کَرنایہِ ڈاکومٮ۪نٛٹٕس چیک، تَمہِ پَتہٕ کَرنایہِ گٲڑۍ، چاہے کُنہِ ؤرکشاپ پٮ۪ٹھ کَرنایہِ چیک، کُنہِ تہِ سٔروِس سٮ۪نٹَر پٮ۪ٹھ کَرنایہِ چیک، تَمہِ پَتہٕ ہیٚکہِ سُہ نِتھ۔ پٔچمٕژ کۭژاہ حظ چھِ اَسہِ؟ یہِ حظ 90,000 پٔچمٕژ۔ 90,000۔ اَہَن حظ۔ ڈٮ۪نٛٹ وٮ۪نٛٹ، ایٚکسِڈٮ۪نٛٹ وغیرہ؟ ہلکہٕ پھُلکہٕ ڈٮ۪نٛٹ، ہلکہٕ پھُلکہٕ ڈٮ۪نٛٹ۔ ہلکہٕ پھُلکہٕ ڈٮ۪نٛٹ۔ معموٗلی۔ معموٗلی، معموٗلی، معموٗلی بس۔ باقٕے گٲڑۍ اَصٕل۔ پرٛایس کیٛاہ حظ گژھِ اَتھ؟ وِدآوُٹ ایٚکسِڈٮ۪نٛٹ پرٛایس کیٛاہ چھِ اَتھ؟ یہِ چھِ JK نمبرٕچ گٲڑۍ اَسہِ حظ۔ JK Baramulla number. JK Baramulla number, اَہَن حظ، آ۔ پرٛایس چھِ 190,000۔ 190,000۔ پَتہٕ چھِ پَے یُس تُہٕنٛز چَنَل ہٮ۪تھ یی، تَس چھِ پَے، تَس کیٛاہ چھُ۔ تَس کیٛاہ چھُ، صحیح حظ، گِفٹ حظ۔